من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إذ هم الطائفتان إذ هم الطائفتان منكم منكم أن تفشلا أن تفشلا والله وليهما والله وليهما وعلى الله فليتوكل المؤمنون. فليتوكل المؤمنون. ولقد نصركم الله ببدر وأنتم أذلة فاتقوا الله لعلكم تفلحون. وإذ تقول للمؤمنين ألن يكفيكم أن يمدكم ربكم بثلاثة آلاف من الملائكة منزلين. صدق الله العلي العظيم. إذ هم الطائفتان منكم يل إراد كر تهمز ديو جموز أو تفشلا إذا تم غسن بوزدل والله وليهما بيچو خدای تهون مددگار. وعلى الله فليتوكل المؤمنون بے پائز ایمان والن خدایس پٮ۪ٹھٕے بروس کرُن. وعلى الله إذ تقول للمؤمنين ییٚلہِ تُہۍ ونان ٲسِو ایمان والٮ۪ن ألن يكفيكم تہنٛدِ خٲطرٕ چھنا کٲفی أن يمدكم زِ مدد کرِ تۄہہِ امداد کرِ ربكم تُہُنٛد پروردگار بثلاثة آلاف 3,000 فرشتو سۭتۍ منزلین یِم ہیٚرِ پٮ۪ٹھ یِنہٕ والنہٕ. بلا ان تصبرو کیازِ نہٕ اگر تُہۍ صبر کٔرِو وتتقو بیٚیہِ تقوا کٔرِو اختیار ویأتوکم من فورہم بیٚیہِ یِن تِم اکی ساتھ. ہاذا یہِ چھُ یہِ وعد یمددکم ربکم بخمسة آلاف من المصومین تیٚلہِ کرِ اللہ تعالیٰ تۄہہِ 500 فرشتن ہٕنٛدۍ ذٔریعہٕ یِمن نشان آسن آمٕتۍ لگاونہٕ. بخمسة آلاف وما جعله اللہ بیٚیہِ بنوو نہٕ خۄداین یہِ الا بشرا لکم مگر تہنٛدِ خٲطرٕ خوشخبری. ولتطمئن قلوبکم بیٚیہِ ییٚمہِ خٲطرٕ زِ تہنٛدۍ دل گژھن تہنٛدٮ۪ن دلن گژھِ اطمینان گژھن. ولتطمئن قلوبکم وما جعله اللہ الا بشرا لکم ولتطمئن قلوبکم به وما النصر بیٚیہِ چھُنہٕ مدد الا من عند اللہ مگر خۄداے سٕنٛدِ طرفہٕ. وعلى اللہ بیٚیہِ پزِ خۄدایسٕے پٮ۪ٹھ توکل کرُن ایمان والٮ۪ن. گویا کہِ یِمن آیتن منٛز چھِ زِ ییٚمہِ ساتہٕ ایمان والٮ۪ن یِم فرشتہٕ کٔرۍ خۄداین نٲزِل کٲنٛسہِ ہُنٛد خیال گژھِ نہٕ اوکُن گژھُن کینٛہہ زِ مدد چھِ کٕہٕنٛدِ طرفہٕ یِوان فرشتن ہٕنٛدِ طرفہٕ. تہٕ واریاہ کٲفر ٲسۍ فرشتن خۄداے سٕنٛز کورِ سمجھان. وجعلوا الملائکة الذین هم عباد الرحمن اناثا اشہدوا خلقہم تِم ٲسۍ ونان واریاہ مُشرِک کہِ یِم فرشتہٕ چھِ خۄداے سٕنٛز کورِ. تہٕ لہٰذا جنگِ بدرس منٛز یِم فرشتہٕ آیہِ نٲزِل کرنہِ تِہُنٛد نٲزِل کرنُک مقصد اوس صرف اکُے. سُہ کیٛاہ؟ مُسلمانن ہُنٛد دل دانٛج تھاوُن تِمن تسلی دِنۍ. اور اصلی مدد چھِنہٕ فرشتہٕ کران مدد کُس چھُ کران حضرت اللہ جل مجدہ. اللہ تعالیٰ دِیِن عمل کرُن. اللہم الہمنا وراشدنا